آز رَنہِ اَسہِ کٲشرِ گاڈٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بس ییٚتہِ سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظ امانَس منٛز۔ ژیٖری پہمتھ آیہِ گاڈٕ واجِنۍ تہٕ اَسہِ رَچہِ أمِس نِش یِمہٕ کٲشرِ گاڈٕ۔ کٲشرِ گاڈٕ چھِ عموٗماً لۄکچے لۄکچے آسان تہٕ وۄنۍ گوٚو یِم کٲشرِ گاڈٕ چھِ سٮ۪ٹھاہ مَزٕدار گژھان تہٕ یِمَن چھِ اَمہِ مۄکھٕ کٲشرِ گاڈٕ وَنان، تِکیٛازِ یِم چھِ برٛونٛہہ کالہِ پٮ۪ٹھٕ ییٚتہِ دٔریاوَس یا وَلرَس منٛز آسمَژٕ آسان۔ تہٕ کینٛہہ گاڈٕ یِمَن زَن أسۍ وٕنکٮ۪ن پنٛجٲبۍ گاڈٕ چھِ وَنان، تِم چھِ واریاہ سایزٕ کِنۍ بَجہِ تہِ آسان۔ تِمَن چھِ اَمہِ مۄکھٕ پنٛجٲبۍ گاڈٕ وَنان، تِکیٛازِ فِشریٖز ڈِپارٹمٮ۪نٛٹ وٲلۍ چھِ سُہ بیول دٔریاوَس ترٛاوان تہٕ پَتہٕ چھِ تِمہٕ گاڈٕ دٔریاوَس منٛز وۄپدان۔ یہِ گاڈ چھِ ضروٗری آسان سٹیٖل بُرشہِ سۭتی صاف کَرٕنۍ، تِکیٛازِ اَمیُک شیہلُن چھُ واریاہ لۄکُٹ لۄکُٹ آسان، زٲویُل زٲویُل شیہلُن چھُ اَتھ آسان۔ اَتھ چھِ باسان پٮ۪ٹھٕ چمک ہِش چھِ اَتھ لیَر آسان، تہٕ سُے لیَر چھِ اَتھ اَمہِ سٹیٖل بُرشہِ سۭتۍ بالکل اَصٕل پٲٹھۍ صاف گژھان۔ اَتھ چھِ پٮ۪وان دۄیہِ ژورِ لَٹہِ پھَش دیُن، پوٗرٕ پٲٹھۍ پٮ۪وان چھِ صاف کَرنہِ۔ سُہ شیہلُن چھُنہٕ سَہل سَہل وۄتھان۔ تہٕ اَمہِ علاوٕ چھِ پَتہٕ اَتھ یِمہٕ پَکھ وَکھ تہِ آسان ژَٹنہِ، تہٕ بیٚیہِ چھُ اَتھ منٛزَس یہِ کوٚنٛڈ آسان اَتھ کَلَس نِش، یہِ تہِ چھُ آسان اَتھ کَڑُن۔ تہٕ اَمہِ پَتہٕ چھِ یِم گاڈٕ آسان بالکل اَصٕل پٲٹھۍ صاف کَرنہِ۔ یِمَن گاڈَن چھِ ژور پانٛژھ چھۄکھ آسان کَڑٕنۍ، تہٕ سارنٕے چھۄکَن منٛز چھِ اَتھ بیٚیہِ آسان پھَشَن پھَشَن دِنۍ، کُنہِ جایہِ ما آسہِ شیہلُن روٗدمُت، تِکیٛازِ اگر گاڈِ شیہلُن روزِ، تیٚلہِ چھِ گاڈ ٹیٚٹھ گژھان۔ پوٗرٕ پٲٹھۍ صاف کَرنہٕ پَتہٕ نِکرایہِ مےٚ یِم گاڈٕ، تہٕ یِم آسہٕ لۄکچے لۄکچے، تہٕ اِسلیے کٔرۍ مےٚ یِمَن زٕے زٕ حِصہٕ۔ نوٗن ہَن تہٕ لیٚدرِ ہَن چھیٚچمَکھ، تہٕ وٕنکٮ۪ن اوس ژیٖر ٹایم۔ مےٚ دوٚپ، وۄنۍ رَنوکھ صُبحَس فُرصت سان، تہٕ نوٗن ہَن تہٕ لیٚدرِ ہَن رَلٲیِتھ تھاوَکھ بہٕ یِم راتَس ریسٹَس۔ گاڈٕ رَننہِ چھَنہٕ مُشکِل، وۄنۍ گوٚو یِمَن چھُ لَگان واریاہ ٹایم، تہٕ بیٚیہِ چھِ یِمَن لَگان محنت تہِ کٲفی، تہٕ اَدٕ چھِ یِم گاڈٕ گژھان کھٮ۪نَس لایق۔ یَتھ موسمَس منٛز چھِ گاڈٕ کٲفی دَوا آسان، خاص کر ییٚلہِ مُجہِ تہِ ترٛاووکھ سۭتۍ، سبزی تہِ ترٛاووکھ سۭتۍ۔ دَپان اگر نٔزٕل ژاس زُکام آسہِ نہٕ ٹھیٖک گژھان کِہیٖنۍ، تہٕ گاڈٕ مُجہِ گژھن کھیٚنہِ۔ دامبرِ سٔنٛدرٲو مےٚ ۂر تہٕ اَمہِ پَتہٕ لاجَم دۄیو گَگو زٕ تاوِ، تاکہِ مےٚ گژھِ جلدی جلدی۔ تیٖل ہَن ترٛٲومَکھ، تہٕ تیٖل ہَن یُتھُے گرم گٔے، تہٕ وۄنۍ ترٛاووکھ یِم گاڈٕ أکِس تایہِ منٛز، تہٕ أکِس تایہِ منٛز کَرٕ بہٕ فی الحال سبزی تہِ فرٛاے سۭتۍ سۭتۍ۔ سبزی چھِ ہلکہٕ پھُلکہٕ فرٛاے کَرٕنۍ۔ کینٛہہ سبسکرایبر چھِ مےٚ میسیج کَران زِ تُہۍ چھِو حظ ٹھیٖک، تہٕ تُہۍ کیٛازِ چھِو نہٕ یوٗٹیوٗبَس پٮ۪ٹھ ویٖڈیو کَران اَپلوڈ؟ چوٗنٛکہِ مےٚ اوس کٲفی زیادٕ آوریٛار، تہٕ ییٚمہِ کِنۍ مےٚ منٛزٕ پیٚیہِ واریاہ گیپ دِنۍ۔ یِمَن گاڈَن چھُ مےٚ پٮ۪ٹھٕ ترٛاوُن یہِ ہاکھ تھٔپۍ ہیوٚن، مُجہِ اَکھ زٕ تہِ چھِ مےٚ تھایمَژٕ کترٲیِتھ، تہٕ اَمہِ علاوٕ چھِ مےٚ ٹماٹر تہِ تھٲیمٕتۍ۔ تہٕ گۄڈٕنٮ۪تھ کَروکھ یِم مُجہِ فرٛاے۔ چوٗنٛکہِ أسۍ ہٮ۪کو اَتھ منٛز ٹماٹر پیوٗری تہِ استعمال کٔرِتھ، وۄنۍ گوٚو مےٚ چھِ یِم ٹماٹر ڈِفرَنٛٹ طریٖقہٕ اَتھ منٛز استعمال کَرٕنۍ۔ یِم ٹماٹر کھاج گژھن ثوبوٗت ثوبوٗت روزٕنۍ، تہٕ چوٗنٛکہِ یِم نیٚبرِم ٹماٹر چھِ دٔرۍ آسان، یِم چھِ ہٮ۪کان ثوبوٗت ثوبوٗت روٗزِتھ یِمَن گاڈَن پٮ۪ٹھ۔ گاڈٕ ییٚلہِ اَکہِ اَنٛدٕ پوٗرٕ پٲٹھۍ تَلنہٕ یِن، اَدَے گژھِ یِمَن دوٚیمہِ طرفہٕ پھیُر دیُن، نَتہٕ چھِ گاڈ پھٕٹان۔ تہٕ یہِ چھَس اَمہِ مۄکھٕ وَنان زِ یِم لۄکچہِ لۄکچہِ بٔچی ٹرٛاے چھِ کَران ریسِپی، تِہِنٛدِ مۄکھٕ۔ نَتہٕ چھِ سارنٕے لیڈیٖزَن، یِم سیٖنیَر چھِ، تِم چھِ مٲہرِ کار آسان گاڈٕ رَننَس منٛز۔ تہٕ یَپٲرۍ کِنٮ۪تھ تُج مےٚ یِم گاڈٕ تھوٚد، یِم مےٚ گۄڈٕ اَتھ منٛز ترٛایمَژٕ آسہٕ، تہٕ تِم گٔے اَصٕل پٲٹھۍ فرٛاے۔ اَمہِ پَتہٕ ترٛایہِ مےٚ اَتھ منٛز باقٕے گاڈٕ، ییٖتِس کالَس یِم فرٛاے گژھن، تہٕ یَپٲرۍ کِنۍ چھِ مُجہِ تہِ فرٛاے گٔمژٕ، ہلکہٕ پھُلکہٕ فرٛاے چھِ کَرٕنۍ یہِ سبزی۔ ییٚتٮ۪ن کَرٕ بہٕ پنٛنٮ۪ن سارنٕے وِورَن اَکھ رِکوٮ۪سٹ زِ اگر تۄہہِ میٛانہِ ویٖڈیو ٹارِ آسَن کھَسان، ویٖڈیو ٲسۍزیو لایِک کَران تہٕ پنٛنٮ۪ن باقٕے سٲتھیَن سۭتۍ تہِ ٲسۍزیو کَران شِیَر۔ جان جان کومٮ۪نٛٹ لیکھِتھ ٲسۍزیو ذایقہ کشمیٖری کِچنَس لول بَران، تِتھَے کٔنۍ یِتھ کٔنۍ بہٕ تۄہہِ لول چھَس بَران۔ وۄنۍ ترٛٲو مےٚ یہِ ہاکھ تھٔپۍ ہَن تہِ یَتھ تایہِ منٛز تہٕ یہِ تہِ کٔر مےٚ فرٛاے تہٕ یہِ تہِ تُج مےٚ یَتھ ترٛامہِ پٮ۪ٹھ۔ سٹیٖل ترٛامہِ پٮ۪ٹھ تُج مےٚ مُجہِ تہِ تہٕ بیٚیہِ تُج مےٚ یِمہٕ گاڈٕ تہِ أتھی پٮ۪ٹھ، یِم اوٚتامَتھ فرٛاے گٔے۔ وۄنۍ ترٛوو مےٚ گاڈو منٛز یَتھ تِلہٕ کاشوٕ تہٕ اَمہِ پَتہٕ ترٛٲے مےٚ یِم ٹماٹر پیٖس اَتھ پٮ۪ٹھ تہٕ یِم تہِ کٔرۍ مےٚ فرٛاے۔ یَپٲرۍ کِنۍ آسہٕ باقٕے گاڈٕ تہِ فرٛاے گٔمژٕ۔ یِم تُجہِ نہٕ مےٚ تیٖلہٕ منٛز تھوٚد کینٛہہ، بلکہِ ترٛایَم باقٕے یِم گۄڈٕنِچ لَٹہِ مےٚ گاڈٕ آسہٕ تُجمَژٕ، تِم تہِ ترٛایَم أتھۍ منٛز تہٕ بیٚیہِ ترٛٲوٕم سبزی تہِ أتھۍ منٛز، سۭتی ترٛٲومَکھ آبہٕ گِلاس کھنٛڈ تہِ، تِکیٛازِ مےٚ چھِ أتھۍ تایہِ منٛز گاڈٕ رَننہِ۔ یَپٲرۍ کِنۍ چھَس بہٕ ٹماٹرَن تہِ پھیُر پھیُر دِوان۔ ٹماٹرَن دیُت نہٕ مےٚ گَس، بلکہِ ثوبوٗت ثوبوٗت تھٲیِم ہلکہٕ پھُلکہٕ فرٛاے کٔرِتھ۔ ترٛٲے مےٚ وۄنۍ یِم ٹماٹر اَتھ سبزی سۭتۍ یِمَن گاڈَن پٮ۪ٹھ اَکہِ سایڈٕ۔ اَمہِ پَتہٕ ترٛاوو اَتھ تاوِ رَس ہن تہٕ تایہِ منٛز کَرٕ بہٕ دوٚیمہِ تایہِ منٛز بَگار ہن تیار تہٕ سُہ ترٛاوٕ بہٕ اَتھ پَتہٕ پٮ۪ٹھٕ۔ چوٗنٛکہِ مےٚ چھِ گاڈَن ہٕنٛز واریاہ ریسِپی تۄہہِ سۭتۍ شِیَر کَرِمَژٕ، تہٕ گاڈٕ یِتھ کٔنۍ تہِ رَنوکھ تِتھ کٔنۍ، یِم چھِ سٮ۪ٹھٕے مَزٕدار گژھان، یِمَن کیٛاہ وَنُن چھُ۔ وۄنۍ گوٚو، گاڈٕ چھِ مُختٔلِف طٔریٖقو رَننہٕ یِوان۔ طٔریٖقو مطلب کہِ أسۍ ہٮ۪کو اَتھ ٹماٹر پیوٗری تہِ ترٛٲوِتھ۔ مےٚ ترٛٲے اَتھ ثوبوٗت ٹماٹر۔ یِتھ کٔنۍ تہِ چھِ گاڈٕ کٲفی مَزٕدار گژھان۔ گاڈَن پٮ۪ٹھ چھِ یِوان نَدٕرۍ تہِ ترٛاونہٕ تہٕ تِتھ کٔنۍ تہِ چھِ گاڈٕ سٮ۪ٹھٕے مَزٕدار گژھان۔ یَپٲرۍ کِنۍ ترٛٲے مےٚ تیٖلَس پٮ۪ٹھ کھڑا مصالہٕ، زیُر، قہوٕ ٲلہٕ، بَجہِ ٲلہٕ، دالچیٖن، تیز پَتہٕ، رۄنٛگہٕ ہَن زٕ ترٛےٚ، بٲدیان پھٔلۍ ہَن، وَرِ رَژھِ ہَن اَکھ تہِ ترٛٲو مےٚ اَتھ پٮ۪ٹھ تہٕ یہِ بَگار ہَن کٔر مےٚ تیار۔ مَرژٕ پھٔلۍ زٕ ژور تہِ ترٛٲیمَس تہٕ بیٚیہِ ترٛوومَس آب قطرٕ تہِ، یہِ کوٚر مےٚ تیار تہٕ پَتہٕ ترٛوومَس لیٚدٕر تہٕ مَرژٕوانٛگُن تہٕ اَمہِ پَتہٕ وٕچھتو تُہۍ بَگار کیُتھ سٕپیشَل گوٚو تیار۔ وۄنۍ ترٛاوو یہِ بَگار ہَن یِمَن گاڈَن پٮ۪ٹھ۔ چوٗنٛکہِ ثوبوٗت مصالہٕ ہٮ۪کو أسۍ سیوٚدُے تہِ گاڈَن پٮ۪ٹھ ترٛٲوِتھ، تیٖلَس پٮ۪ٹھ ترٛاوُن چھُنہٕ ضروٗری یِوان ماننہٕ کینٛہہ۔ وۄنۍ گوٚو تیٖلَس پٮ۪ٹھ ترٛاونہٕ سۭتۍ چھِ یِمَن خوشبوٗ نِکھران۔ تہٕ اَمہِ پَتہٕ ترٛوو مےٚ یہِ بَگار ہَن یِمَن گاڈَن تہٕ بیٚیہِ ترٛاووس وۄنۍ نوٗن۔ نوٗن چھُ مےٚ یِمَن ترٛاونَے تہٕ رُہَن ہَن تہِ چھِ گاڈَن آسان کٲفی ترٛاوٕنۍ۔ وۄنۍ گوٚو وَرِ منٛز چھُ پرٛان تہٕ رُہَن آسان تہٕ اس لیے ترٛوو نہٕ مےٚ بَگارَس پٮ۪ٹھ اَتھ گَنٛڈٕ کینٛہہ۔ تہٕ اَمہِ علاوٕ ترٛٲے مےٚ اَتھ منٛز رُہنہٕ آنٛچارٕکۍ چمچہٕ جورا تہٕ بیٚیہِ ترٛٲومَس یہِ ہوٚچھ میتھِ پھٔلۍ ہَن چھٔکِتھ۔ وۄنۍ تھٲو مےٚ یہِ گاڈٕ تٲو ٹھانہٕ ہَن دِتھ تہٕ گۄڈٕنٮ۪تھ تھٲومَس ہاے فٕلیم تہٕ لو فٕلیم پٮ۪ٹھ گٔے پَتہٕ یِم ہَنہِ ہَنہِ پانَے تیار تہٕ یعنی کہِ دامبرِ سۭتۍ ہٕر گٔے ژھٮ۪تہٕ تہٕ نارٕ تاپہٕ سۭتۍ گٔے یِم گاڈٕ تیار۔ ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ گاڈٕ کِژھ سٕپیشَل چھِ گٔمژٕ تہٕ یِمَن چھِ سٲرٕے رَس ہَن تہِ ژَمیمٕژ۔ بسم اللہ کٔرِتھ شوٗر اَسہِ بَتہٕ تہٕ اَسہِ کھیوٚو گاڈَن سۭتۍ بَتہٕ۔ گاڈَن کیٛاہ چھُ وَنُن، گاڈٕ چھِ بَڑٕ سٕپیشَل گژھان۔ وۄنۍ گوٚو کینٛہہ لۄکچہِ لۄکچہِ بٔچی یِم زَن گۄڈٕنِچ لَٹہِ چھِ گاڈٕ رَنان، اگر تِمَن باسہِ گاڈَن چھُنہٕ اَصٕل ٹیسٹ گوٚمُت یا مصالہٕ چھُنہٕ برابر گوٚمُت، تِم ہٮ۪کَن ٲخرَس پٮ۪ٹھ گاڈَن بیٚیہِ اَکھ بَگار ترٛٲوِتھ تہٕ بیٚیہِ 5 مِنٹَن لو فٕلیم پٮ۪ٹھ تھٲوِتھ۔ ماشاء اللہ، ماشاء اللہ۔ اللہ تعالیٰ ہَس کُن چھُ لاکھ لاکھ شُکُر یُس اَسہِ رنٛگہٕ رنٛگہٕ نعمٕژ چھِ عطا کران تہٕ أسۍ چھِ یِمو نعمژو سۭتۍ لطف اندوز سپدان۔ مےٚ چھِ وۄمید تۄہہِ آسہِ ویٖڈیو ٹارِ کھٔژمٕژ تہٕ تُہۍ کٔرِو پنٕنٮ۪ن باقٕے سٲتھیَن سۭتۍ یہِ ویٖڈیو شِیَر۔ وۄنۍ گوٚو یِمَن وٕنیُک تام سٲنۍ یوٗٹیوٗب چَنَل سَبسکرایب آسہِ کٔرمٕژ، اگر تِم سٲنۍ یوٗٹیوٗب چَنَل سَبسکرایب کَرَن تہٕ یِنہٕ واجنٮ۪ن ویٖڈیووَن ہٕنٛز نوٹِفِکیشَن آسہِ تِمَن بر وقت واتان۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔